روز واریاہ دوستو یتھ چھِ ونان پران یہِ چھُ گۄڈنیتھ یِوان تیٖلس منٛز تلنہٕ تیٖلس منٛز تلنہٕ پتہٕ چھُ یہِ تکُر گژھان یُتھُے یہِ تکُر چھُ گژھان یعنی کہِ بہٕ چھُسو ہاوان تۄہہِ کیٛاہ وَنان اتھ لاسٹس پٮ۪ٹھ گیس یعنی کہِ بہٕ چھُسو ہاوان تۄہہِ گیس کِتھ کٔنۍ چھِ بناوان یہِ گٔے جِناب تھوڑا کیمرا یہِ برونٛہہ پہنس یہِ گوٚو پران یُس تۄہہِ مےٚ امہِ برونٛہہ تہِ ہومو یہِ چھُ یِوان تیٖلس منٛز تلنہٕ مگر یہِ گوٚژھ نہٕ نارس نزدیٖک تھاوُن کینٛہہ یہِ چھُ گژھان نرم اس لیے چھُ پیٚوان تھاوُن دوٗر ییٚلہِ یہِ دوٗر تھاوُن یہِ چھُ روزان تکرُے تکُر ٲسِتھ پتہٕ چھِ أسۍ تُلان دگان چھِ أسۍ نیامہِ یہِ چھُس بہٕ وۄنۍ نیما مےٚ گوٚو تھوڑا بہت پانٛژھ دہ منٹ دگان یتھ کیاہ گٔے خرابٕے یہِ چھُ وۄنۍ تھوڑا بہت نا تیارٕے امہِ پتہٕ چھُ یہِ چھُ خام ٹوٹل خام امہِ پتہٕ چھُ اسہِ ترٛاوُن جِناب جِناب اَسہِ وۄستہٕ یہِ گوٚو أمِس ژرٛاٹھ یُس وٕنکیٚنَس ژامَن بَناوان چھُ تہٕ کیمرا یوٚکُن تہٕ امہِ پَتہٕ چھُ ترٛاوُن اَتھ چرٕب چرٕب یُتھُے ترٛاوان چھِ پَتہٕ چھِ اَتھ گیس یعنی کہِ تھوڑا بہت پَتہٕ چھِ بیٚیہِ دَگُن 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 یعنی کہِ یہِ گوٚژھ سافٹی ہِش گژھٕنۍ سافٹی پَتہٕ مطلب یُتھُے یہِ تھوڑا بہت اَسہِ دٔج امہِ پَتہٕ چھِ ترٛاوان اَتھ آب چرٕب ترٛٲیِتھ چھُ دَگُن دَگنہٕ پَتہٕ چھُ آب ترٛاوُن آبہٕ پَتہٕ چھُ یہِ گیس بَران یعنی کہِ پَتہٕ چھِ أسۍ سِنِس ترٛاوان سُہ چھُ بَڑٕ ٹیسٹی گژھان دِیِو تُہۍ پنٛنِس میزبان مٔریٖن مُدِس اِجازت خُدا حافِظ